السلام عليكم ورحمة الله ومن تسرية سن بخير وعافية سن الله تعالى تهينو بسيط وسلامت سن چینل کر جو ضرور سبسکرائب اور نوٹفیکیشن تھا جو آن تاکہ ییلہ تہ بہ ویڈیو آس کھاڑن امیچ میسیج آس تہ یون گوڑ ون چھم نہ کہین لیکن اتنا بولوں گا کہ کہندا برونٹ گیا اک ویڈیو وائرل اور اک فوٹو تہ گیا ات سیت سیت وائرل ون او شیون کی ہسا چھ مشتاق صبن اور داودی صبن جیلک ویڈیو گوڈنچی کت جیلس من چھ آسان الاؤڈ ویڈیو تلنس کی یہ بے بنیاد یہ تہ اس میں ون لیکن ات سیت سیت ون بیاکھ کت کہ فراڈ نش گھ انسان دور روزن کیاز کہ آج چھ واریا جوان واریا سن بھائی یم زن فراڈ پھہلاون چھ یم زن صحیح اتھی ترائت غلط پھہلاون چھ تو دوستو یمو چیزو نش گھ بچن اور بیہ گھن باقی دوست تہ ام چیزو نش بچاون یم چیز آسان فراڈ کیاز کہ اللہ تعالیٰ تھین داودی صبس اور مشتاق صبس بست و سلامت کیاز یم چھ سانی عالم مشتاق صب تہ چھ سونی عالم اور داودی صب تہ چھ سونی عالم کیاز اس درائے پانے یمو عالمو نش دور اور اس کھوڑ پتہ باری یمنے عالمن تو دوستو یتھے اس میں ون دیو اجازت السلام علیکم اور